بچہِ کتھٕ۔ أسۍ چھِنہٕ بچہِ کتھن پٮ۪ٹھ، سٲنۍ جمعہ سٹیج چھی نہٕ یِمن بچہِ کتھن پٮ۪ٹھ۔ أسۍ چھِ جمعہ سٹیجن پٮ۪ٹھ تِم تِم مسٲیل تُلان، یِم عالمی لیولہِ ہٕنٛدۍ مسٲیل چھِ۔ الغدیر چھِ ییٖتہن وٲرڈن پٮ۪ٹھ مشتمل، تتھ دِ جواب۔ شیخ حسن اللہ یاری، یُس اسہِ منفوٗر کوٚرمُت چھُ، اسہِ رِجیکٹ کوٚرمُت چھُ۔ مخصوٗص طبقہ اکھ مُسلمانن منٛز، یِمو سعودٕکۍ حکمران تہِ بنٲے پنٕنۍ مقدم۔ امام خامنہ ای سٕنٛدٮ۪ن خوٗنن واریاہ انقلاب أنۍ، یہِ اکھ انقلاب تہِ کھوٚت اتھ کریڈٹس۔ اوٚتام اوس نہٕ ایرانس جوازٕے کانٛہہ، سُہ کرِ ہے یِمن بیسن پٮ۪ٹھ حملہٕ۔ امام خامنہ ای سُنٛد خوٗنن دیُت یہِ جواز۔ اوٚتامَتھ اوس شیعہ تہٕ سُنی پانہٕ ؤنۍ دوٗر ژوٚلمُت، امام خامنہ ای سٕنٛدِ خوٗنن رلٲے بیٚیہِ واپس۔ شیعہ تہٕ سُنی رلٲیِکھ بیٚیہِ واپس۔ یعنی یُس خواب اوس سید علی حسینی خامنہ ای سُنٛد، سُہ گوٚو شرمندۂ تعبیر، تٔمۍ سٕنٛدِ رتن کوٚر سُہ شرمندۂ تعبیر، تٔمۍ سٕنٛدِ خوٗنن کوٚر شرمندۂ تعبیر۔ وۄنۍ چھُ مخصوٗص طبقہ اکھ مُسلمانن منٛز، یِمو سعودٕکۍ حکمران تہِ بنٲے پنٕنۍ مقدسات۔ وۄنۍ اگر یِمن حکمرانن خلاف ونو، أسۍ تُلو لڑٲے۔ یہِ اوس اکھ ونان أکِس، ہے، مےٚ نہ کٔڑٕے نہٕ ژےٚ لیکھ کینٛہہ، مےٚ کٔڑ پھلٲنۍ نفرس۔ دوٚپنس، سُہ واتہِ میانہِ ماجہِ ہٕنٛزِ، بوبہٕ ٹاٹھہِ ہٕنٛزِ، ماستٕر بیٚنہِ سٕنٛدِس، درُے سٕنٛدِس، کورِ ہٕنٛدِس، کورِ سٕنٛدِس، بیمہٕ سٕنٛدِس، ہٲرٕ سُنٛد نیٚچوٗ۔ ژےٚ کٔڑٕتھ مےٚ ماجہِ لیکھ۔ مےٚ کٔڑٕے نہٕ ماجہِ لیکھ ژےٚ۔ سُہ واتہِ نہٕ مےٚ یِتھ پٲٹھۍ، یِتھ پٲٹھۍ، یِتھ پٲٹھۍ، یِتھ پٲٹھۍ واتہِ مےٚ سُہ۔ یِژھٕے کتھ چھِ ییٚتٮ۪ن گژھان۔ اگر کانٛہہ سعودی عربہٕ کٮ۪ن حکمرانن خلاف ونان چھِ، تِم حکمران چھا کُنہِ فقہٕکۍ فقیٖہ؟ تِم چھا اہلِ سنتن ہٕنٛدۍ خٲر خواہ؟ تِم چھا، تِم نَے صحابہ کرامن ہٕنٛدِ چپنہِ ہٕنٛدۍ مل تہِ چھِنہٕ۔ تہٕ اہلِ بیتن ہٕنٛز کرو نہٕ أسۍ کتھٕے۔ تِم نَے صحابہ کرامن ہٕنٛزِ چپنہِ ہٕنٛدۍ مل چھِنہٕ سعودی عربٕکۍ حکمران۔ تۄہہِ کیازِ چھو دگ وۄتھان ییٚلہِ تِمن خلاف چھُ یِوان وننہٕ؟ تُہۍ ؤنِو سیوٚدُے۔ پتہٕ ووٚنُس ہُمۍ، دوٚپُس، یہِ نہ گٔے نہٕ ماجہِ لیکھ ژارٕنۍ کینٛہہ، یہِ مےٚ ووٚنمَے۔ دوٚپُس، نہ، ژٕ وَن وۄنۍ سیوٚدُے، ژےٚ چھے لڑٲے کرنس غرض۔ اکھ طبقہ اکھ چھُ مُسلمان اُمتس منٛز، سُہ طبقہ اکھ یِمو مزارات پھٕٹرٲے آلِ رسوٗلن ہٕنٛدۍ سعودی عربیہس منٛز، یِمو مزارات پھٕٹرٲے اہلِ بیت ازواج رسوٗلن ہٕنٛدۍ، یِمو مزارات پھٕٹرٲے یہِ ہسا یہِ اصحابِ نبیَن ہٕنٛدۍ۔ تِمے چھِ وٕنکیٚس دپان، یِم شیعہ سُنی رلے پانہٕ ؤنۍ، کینٛژھا کرو لڑٲیا تُلو، یِم گٔژھۍ بیٚیہِ واپس جُدا گژھٕنۍ۔ أسۍ دِمو نہٕ تُہُنٛد یہِ منصوٗبہٕ کامیاب گژھنہٕ۔ کتھ تام کتھ تام چھِ شیعہ سُنی پانہٕ ؤنۍ رلیمٕتۍ، تُہۍ چھِو یژھان یِم گٔژھۍ بیٚیہِ جُدا گژھٕنۍ۔ اگر کٲنٛسہِ اِنسانن ووٚن سعودی عربیہس خلاف، تہٕ اکہِ جمعیتُک ذمہ دار انسان، صدرِ جمعیت، چھُ واپس دِوان بیان پتہٕ، ناموسِ صحابہ، ہُتھ یتھ نے واٹھٕے چھُنہٕ، سیوٚدُے ؤنِو لڑٲے چھِ أسۍ یژھان تُلٕنۍ۔ تتھ یتھ نے واٹھٕے چھُنہٕ، تُہۍ کِتھ پٲٹھۍ چھِو رلاوان ہُہ تہٕ یہِ؟ یہِ کتہِ چھُ یہِ؟ یہِ کۄس فکرا چھےٚ؟ پتہٕ چھُ بیٛاکھ نفرا مس یوٗتاہ زیوٗٹھ تھٲوِتھ، کیٛاہ تام ووٚنُکھ ناو تٔمۍ سُنٛد۔ مےٚ چھُنہٕ ضروٗری ناو بوزُن۔ بہٕ چھُس یِمن کٲفرن چیلنج کران، شیعہ چھِ کٲفر، أسۍ چھا کٲفر؟ بہٕ چھُس چیلنج کران، تُہۍ یِیِو، تُہۍ کٔرِو ڈِسکس مےٚ سۭتۍ۔ یہِ لفظِ کٲفر، کٲفر درٛاے ہمیشہِ تُہنٛدے زیٚوِ، سانہِ زیٚوِ درٛاوا کٲنٛسہِ؟ اَسہِ ووٚنا آسان کانٛہہ چھُ کٲفر؟ أسۍ چھِنہٕ تکفیٖرٕکۍ قٲیلٕے۔ أسۍ چھِنہٕ زانٛہہ وَنان کٲنٛسہِ کٲفِر۔ یہِ چھُ اکھ مخصوٗص طبقہٕ اکھ اُمتس منٛز، یُس شیعس تہٕ سُنیَس چھُ آسان پانہٕ ؤنۍ لڑٲے تُلناوُن۔ أسۍ دِمو نہٕ یہِ لڑٲے وۄتھنہٕ کینٛہہ۔ تُہۍ کٔرِو لاکھ لاکھ کوٗشِش تہِ ایرانُک اثر رسوخ کم کرنُک، أسۍ دِمو نہٕ یہِ گژھنہٕ۔ أسۍ دِمو نہٕ یہِ کم گژھنہٕ۔ شیخ حسن اللہ یاری، یُس اسہِ منفوٗر کوٚرمُت چھُ، اسہِ رِجیکٹ کوٚرمُت سانیو علماہو، أسۍ چھِنہٕ سُہ تسلیٖم کران۔ سٲنۍ علماء چھِ اظہارِ براءت کران، کیٛازِ سُہ چھُ سانٮ۪ن مراجعن خلاف زبان درٲزی کران۔ شیخ حسن اللہ یاری، یُس اسہِ رِجیکٹ کوٚرمُت چھُ، تُہۍ پوٗچھِو گۄڈٕ تٔمِس، پتہٕ یِیِو سانٮ۪ن علماہن کُنتھ۔ یُس اسہِ رِجیکٹ کوٚرمُت چھُ، أمۍ نفرن ہیوٚت تٔمۍ سُنٛد ناو تہِ۔ سُہ چھُنہٕ أسۍ مانٲنی، سُہ چھُنہٕ أسۍ اصوٗلی شیعہ مانٲنی، سُہ چھُ تقلید کران تسلیٖمٕے۔ سُہ چھُنہٕ یہِ ہسا یہِ مرجعیت کران تسلیٖمٕے، بلکہِ تِمن غلط غلط ناو ونان۔ سُہ چھُنہٕ سون کینٛہہ۔ آ، تُہۍ پوٗچھِو گۄڈٕ تٔمِس، پتہٕ یِیِو سانٮ۪ن علماہن کُن۔ بیٚیہِ یُس ژےٚ چیلنج کران چھُکھ نا، یِم چیلنج چھِ آز تام 1400 ؤری برونٛہہ تہِ آمٕتۍ کرنہٕ۔ یِمن چیلنجن چھُ اَسہِ جواب دیُتمُت۔ أسۍ چھِنہٕ زانٛہہ لگان پتہٕ لڑٲے یورٕ۔ اَسہِ چھِ مناظر پتھ کُن کٔرمٕتۍ، تِم چھِ رِٹن۔ خورشید خاور شبہائے پشاور چھِ ییٖژ موٚٹ کِتاب سانٮ۪ن مناظرن ہٕنٛز۔ تتھ دِ جواب۔ الغدیر چھِ ییٖتہن ووڈن پٮ۪ٹھ مشتمل، تتھ دِ جواب۔ المراجعات چھِ، یہِ ہسا یہِ سید شرف الدین چھُ شاید تٔمِس ناو، تتھ دِ جواب۔ طبقات الانوار چھِ میر حامد حسین لکھنوی سٕنٛز، ژۄن پانٛژن جلدن پٮ۪ٹھ مشتمل، تتھ دِ جواب۔ یِم گٔے بچہِ کتھٕ، بچہِ کتھٕ۔ أسۍ چھِنہٕ بچہِ کتھن پٮ۪ٹھ، سٲنۍ جمعہ سٹیج چھی نہٕ یِمن بچن کتھن پٮ۪ٹھ۔ أسۍ چھِ جمعہ سٹیجن پٮ۪ٹھ تِم تِم مسٲیل تُلان یِم عالمی لیولہِ ہٕنٛدۍ مسٲیل چھِ۔ أسۍ تُلوا زنہِ لڑٲے جمعہ کٮ۪ن خطبن پٮ۪ٹھ؟ اسے فرصتٕے چھنہٕ ییٖژاہ۔ اسے ممبر آوٕرۍ چھِ، اسے سٹیج آوٕرۍ چھِ۔ اسہِ کر چھِ فرصت؟ محرم مۄکلہِ، صفر چھُ پکان۔ صفر مۄکلہِ پتہٕ چھُ ربیع الاول۔ ربیع الاول مۄکلہِ پتہٕ چھُ ایامِ فاطمیہ۔ ایامِ فاطمیہ مۄکلہِ پتہٕ چھِ رجبٕکۍ تِم دۄہ۔ رجبٕکۍ دۄہ مۄکلن پتہٕ چھُ شعبان۔ شعبان مۄکلہِ پتہٕ چھُ رمضان۔ سٲنۍ ممبر چھِ بِزی، زبردست بِزی چھِ اسہِ۔ أسۍ چھِنہٕ ہٮ۪کان ؤنِتھ تہِ کیٛاہ ونو۔ جمعہ چھُ آسان 40 منٹ کُل، کوٗتاہ وَنہِ اَتہِ اِنسان؟ تُہۍ چھِو خۄدایَن یَلَے تھٲومٕتۍ، تُہۍ روٗزِو وَنان یی، أسۍ روزو پَنٕنۍ کٲم کَران اِنشاءاللہ۔ خۄداے تھٲیِن اَسہِ پنٛنے کامہِ پٮ۪ٹھ، تۄہہِ تھٲیِنو پنٛنے کامہِ پٮ۪ٹھ۔ خۄدایا واسطہٕ چھی۔